अस्सलाम वालेकुम डियर स्टूडेंट्स। पहले लेक्चर में मैंने आपको पढ़ाया है सॉलिड्स और लिक्विड्स एंड गैसेस के बारे में कि सॉलिड्स हम किन को बोलते हैं, लिक्विड्स हम किन को बोलते हैं और गैसेस हम किन को बोलते हैं। आज हमें पढ़ना है चेंज ऑफ फॉर्म, यानी फॉर्म हो गया शक्ल या सूरत। मैटर के बारे में आपको मैंने पहले ही पढ़ा है कि मैटर जो है ये हम किसी भी चीज़ को बोलते हैं जिसका एक वज़न होता है, और जब हम उस चीज़ को किसी जगह पर रखेंगे तो वो अपनी जगह वहाँ पे लेता है, यानी कि सो चीज़ यथ से पन वज़न आसान बेस जाय रटान एनीथिंग दैट हैज़ मास एंड ऑक्यूपाइज स्पेस। अब जो ये मैटर है इट कैन चेंज फ्रॉम वन फॉर्म टू अनदर, यानी कि युस मैटर आसान यह स्टेट पे हेकान बेकिस स्टेटस में चेंज गसित। यानी कि ये आपको पता है कि अब मैटर जो है इसकी 3 डिफरेंट फॉर्म्स है, सॉलिड, लिक्विड एंड गैस। यानी कि सॉलिड को हम लिक्विड में चेंज कर सकते हैं, लिक्विड को हम गैस में चेंज कर सकते हैं, गैस को वापस हम लिक्विड में या सॉलिड में चेंज कर सकते हैं। यही यहाँ पे बोल रहा है कि मैटर कैन चेंज फ्रॉम वन फॉर्म टू अनदर, यानी कि सॉलिड को हम लिक्विड में भी चेंज कर सकते हैं, लिक्विड को गैस में चेंज कर सकते हैं, या गैस को लिक्विड में या सॉलिड में वापस हम तब्दील कर सकते हैं। दिस इज़ कॉल्ड द चेंज इन द स्टेट ऑफ मैटर, यानी कि जब हम सॉलिड को लिक्विड में चेंज करेंगे या लिक्विड को गैसियस स्टेट में चेंज करेंगे तो इसको हम बोलते हैं चेंज इन द स्टेट ऑफ मैटर। यानी कि मैट्रिच सूरत हसा चेंज गसा, अमी शक्ल हसा चेंज गसा। जैसे आप देखते हो सॉलिड्स की अपनी एक शक्ल और सूरत है, लिक्विड्स की अपनी अलग एक शक्ल और सूरत है, गैसेस की अपनी एक शक्ल और सूरत है। लेकिन ये जो सॉलिड है ये गैस में ये लिक्विड में तब्दील हो सकता है या गैस में तब्दील हो सकता है, या गैस वापस हम लिक्विड में चेंज कर सकते हैं, या लिक्विड को हम वापस सॉलिड में चेंज कर सकते हैं। जैसे यहाँ पर आपको एग्जांपल दी गई है वाटर की। जो पानी हम घरों में पीते हैं या जो हम पानी हम स्ट्रीम्स, रिवर्स या पॉन्ड्स या ओशंस में देखते हैं, उसकी हम एग्जांपल देखेंगे कि किस तरह से पानी जो है ये सॉलिड स्टेट में हो सकता है, लिक्विड स्टेट में भी हो सकता है और गैसियस स्टेट में भी हो सकता है, और कैसे ये वापस गैसियस स्टेट से लिक्विड स्टेट में पहुंचता है और लिक्विड स्टेट से ये कैसे वापस सॉलिड स्टेट में पहुंचता है। यानी कि इस वो ये आब युस हसा यह कित पट आब बजात खुद लिक्विड स्टेटस मज वो ये आब, यानी कि लिक्विड यह कित पट हेकोन सॉलिडस में चेंज करित, पत कित पट हेकोन सॉलिड वापस लिक्विडस में चेंज करित, लिक्विड कित पट हेकोन पत गैसस में चेंज करित, या गैस कित पट हेको वापस लिक्विडस में चेंज करित, या फर्दर लिक्विड कित पट हेकोन वापस सॉलिडस में चेंज करित। इसके लिए यहाँ पर है वाटर जो है ये एक लिक्विड है। वाटर ये जो पानी हम पीते हैं या नदी नालों में देखते हैं ये बजाती खुद लिक्विड स्टेट में है, यानी कि इसकी कोई लिक्विड की अगर हम डेफिनेशन देखेंगे, लिक्विड यानी कि वो चीज़ें जिनकी कोई डेफिनेट शेप या साइज़ नहीं होता है, बल्कि ये वही शक्ल इख्तियार करते हैं जिस किस्म के बर्तन में इसको रखा जाता है। फॉर एग्जाम्पल अगर आबच एग्जाम्पल नमो ये कि आब यह हेकोन चेंज करित आइसस मज, मगर आइस यथ तुल कतुर वनान यह सॉलिड। दैट मीनस कि आब यह लिक्विड ये तुल कतरस मज ये चेंज करो, तुल कतुर सॉलिड। यानी कि यहाँ पर हम किस तरह से लिक्विड स्टेट को इस सॉलिड में चेंज कर सकते हैं। तैसे सारवेन घर रेफ्रिजरेटर फ्रिज घर सारवेन मौजूद, अत मज करा कम युस ये आब युत फॉर एग्जांपल ये आब थावो फ्रिजस मज, जैसे आप यहाँ पर देखिए जैसे फॉर एग्जांपल मैं आपको बोलूँगी कि इतनी हसा इस आब फ्रिजस मज थावान वुचान कि आब फॉर एग्जांपल युथे आब बोतल मज आब थावो या कुछ बाउल मज आब थावो फ्रीजरस मज, वुचान कि आब यह गसान फॉर एग्जांपल 5-6 घंटे गसान या 2-3 घंटे गसान, यह आब हसा गसान चेंज कत मज आइसस मज, यानी कि सो आइस सॉलिड स्टेट
یعنی کہ ییٚلہِ ہسا آب أسۍ فرٛیٖزرَس منٛز تھاوان چھِ یہِ ہسا چھِ گژھان آب چھِ بذاتہِ کھۄتہٕ لِکوِڈ سِٹیٹ ییٚلہِ ہسا أسۍ فار ایٚگزامپٕل اگر أسۍ آب کُنہِ جایہِ پَتھر ترٛاوو یہِ ہسا چھِ فٕلو ایٖزلی کران تہٕ اَمہِ پَتہٕ یُتھُے ہسا أسۍ آب فرٛیٖزرَس منٛز تھاوان چھِ یہِ آب ہسا چھِ کَنوٲٹ گژھان سالِڈَس منٛز یہِ ہسا چھِ چینٛج گژھان سالِڈ سِٹیٹَس منٛز تہٕ یُتھُے ہسا یہِ آیِس یعنی کہ فار ایٚگزامپٕل وہاں سے گوٚو اَسہِ لِکوِڈ چینٛج سالِڈ سِٹیٹَس منٛز واٹر جو ہے یہ لکوڈ ہے اب یہ آئس میں چینج ہو گیا اور آئس جو ہے وہ سالڈ ہے اب جو یہ آئس ہے اگر ہم اس کو فار ایٚگزامپٕل أسۍ چھِ گَرِ آسان بوتلہِ منٛز آیِس بَنیومُت أسۍ چھِ یہِ تھاوان فرٛج نٮ۪بر کینٛژھا ٹایمہٕ پَتہٕ چھِ أسۍ وٕچھان کہِ یہِ آیِس ہَسا چھِ آسان واپَس چینٛج گوٚمُت کَتھ منٛز آبَس منٛز یا اس کو ہم بولتے ہیں میلٹِنٛگ یعنی کہِ یُس ہَسا یہِ تُل کَتُر چھِ یُتھُے ہسا أسۍ یہِ فرٛیٖزرٕ منٛز نٮ۪بر کَڑان چھِ کینٛژھا ٹایمہٕ پَتہٕ ہسا چھِ یہِ واپَس گژھان بیٚیہِ آبَس منٛز یعنی کہِ آیِس اوس سالِڈ یہِ ہسا گوٚو میلٹ گوٚو پِگلُن یہِ ہسا پِگلیو اَتھ ہسا بَنیو بیٚیہِ آب یَتھ أسۍ لِکوِڈ وَنان چھِ یا اگر أسۍ فار ایٚگزامپٕل جلدی کَرٕنۍ آسہِ تیٚلہِ چھِ أسۍ ہیٖٹ اَتھ کَران یا فار ایٚگزامپٕل نیٚبرٕ کَنۍ تھاوو سَن لایٹَس منٛز ییٚمہِ سۭتۍ ہیٖٹہٕ سۭتۍ یہِ جلدی میلٹ گژھان چھِ یہِ ہسا چھِ جلدی کَنوٲٹ گژھان آبَس منٛز اَتھ ہسا چھِ أسۍ میلٹِنٛگ وَنان یعنی کہِ ییٚلہِ أسۍ آب فرٛیٖزرَس منٛز تھاوان چھِ یہِ ہسا چھِ کَنوٲٹ گژھان سالڈَس منٛز اَتھ چھِ أسۍ فرٛیٖزِنٛگ وَنان یہِ پَتہٕ یُس آیِس اَتہِ بَنان چھِ یَتھ أسۍ یُس سالِڈ آسان چھِ اَتھ ہسا چھِ أسۍ ہیٖٹ دِوان یا یِتھَے پٲٹھی تھاوو أسۍ بوٹل نیٚبرٕ کَنۍ تاپَس تھاوو نیٚبرٕ کَنۍ سَن لایٹہِ منٛز یہِ ہسا چھِ پِگلان اَتھ ہسا چھِ بَنان لِکوِڈ یا فار ایٚگزامپٕل آپ آیِس کرٛیٖم لیتے ہو آیِس کرٛیٖم چھِ فرٛیٖزرَس منٛز آسان اگر نہٕ أسۍ جلدی أسۍ کھٮ۪وان چھِ سُہ کینٛہہ سُہ چھِ پِگلان سُہ چھِ میلٹ گژھان تَتھ چھِ آب بَنان تہٕ یُس ہسا وۄنۍ آب اَتہِ فار ایٚگزامپٕل گۄڈٕ اوس اَسہِ آب یہِ تھوٚو اَسہِ فرٛیٖزرَس منٛز اَتھ بَنیو آیِس چھِ سالِڈ ییٚلہِ أسۍ یہِ سالِڈ آیِس نٮ۪بر کَڑان چھِ اَمہِ فرٛیٖزرٕ منٛز یا اَتھ ہیٖٹ دِمو یا یِتھَے پٲٹھۍ تھاوو نیٚبرٕ کَنۍ سَن لایٹہِ سۭتۍ تہِ چھِ اَتھ ہیٖٹ یِوان یہِ ہسا چھِ میلٹ گژھان اَتھ ہسا چھِ بیٚیہِ آب بَنان تہٕ وۄنۍ یُس سُہ آب چھُ ییٚلہِ ہسا أسۍ یہِ ہیٖٹ کَران چھِ اَتھ اگر ہیٖٹ دِمو واریاہَس ٹایمَس اَتہِ ہسا چھِ بَنان اَتھ ویپٲرٕس تَتھ چھِ أسۍ وَنان اِواپریشَن فار ایٚگزامپٕل اگر أسۍ وٕچھو گَرِ چھِ أسۍ آب تھاوان گیسَس پٮ۪ٹھ گیس سِٹووَس پٮ۪ٹھ ییٚلہِ أسۍ آب تھاوان چھِ گَرِ اَتھ ہسا چھِ اگر أسۍ وٕچھو وارٕ ییٚلہِ اَتھ گرٛٮ۪کھ کھَسان چھِ یا یُتھُے یہِ گرمان ہٮ۪وان چھِ اَتھ ہسا چھِ بۄہ پٮ۪ٹھٕ وۄتھان سُہ بۄہ چھِ گیس یَتھ أسۍ واٹَر ویپٲرٕس وَنان چھِ سُہ گوٚو گیس تہٕ اَتھ پرٛاسٮ۪س ہسا چھِ أسۍ اِواپریشَن وَنان یِتھ پٲٹھۍ وٕچھو تۄہہِ کہِ یُس ہسا یہِ آب چھُ یہِ ہسا اوس لِکوِڈ کِتھ پٲٹھۍ ہیوٚک اَسہِ یہِ چینٛج کٔرِتھ سالِڈَس منٛز تمہِ پَتہٕ کِتھ پٲٹھۍ یُس یہِ سالِڈ آیِس چھِ تُل کَتُر چھُ یہِ کِتھ پٲٹھۍ ہیوٚک اَتھ واپَس بیٚیہِ لِکوِڈَس منٛز کٔرِتھ آبَس منٛز تہٕ یہِ آب کِتھ پٲٹھۍ ہیوٚک اَسہِ بیٚیہِ گیسَس منٛز تبدیٖل کٔرِتھ تہٕ یِتھ پٲٹھۍ ہسا چھِ گژھان چینٛج اِن دَ سِٹیٹ آف میٹَر یعنی کہِ یُس ہسا اَکھ چیٖز چھِ یہِ ہسا چھِ أسۍ مُختلِف سِٹیٹَن منٛز ہٮ۪کان چینٛج کٔرِتھ یعنی کہِ یہِ ہسا چھِ أسۍ ہٮ۪کان سالِڈ سِٹیٹَس منٛز تہِ چینٛج کٔرِتھ لِکوِڈَس منٛز تہِ گیسَس منٛز تہِ اَتھ ہسا چھِ وَنان چینٛج اِن دَ سِٹیٹ آف میٹَر تہٕ اِف وی پُٹ اے پلیٹ اوٚوَر دَ واٹَر ویپٲرٕس اگر تۄہہِ وٕچھمُت آسیو کہِ یُتھُے أسۍ آب چھِ تھاوان فار ایٚگزامپٕل پٔتلَس منٛز گیسَس پٮ۪ٹھ گرٛٮ۪کھ کھالنہٕ خٲطرٕ تَتھ چھِ أسۍ پٮ۪ٹھ ڈَکنہٕ تھاوان تہٕ یُس اَتھ بۄہ وۄتھان چھِ سُہ چھِ لاران کَتھ سُہ چھِ لاران ڈَکنَس تہٕ تَتہِ چھِ تَتھ بَنان واٹَر یِم سُہ ویپٲرٕس تَتھ ڈَکنَس لاران چھِ تِم چھِ تَتہِ گژھان کوٗل ڈاوُن یعنی کہِ تِم چھِ تَتہِ سَردان تَتھ پٮ۪ٹھ چھِ أسۍ چھِ وٕچھان ڈَکنَس یُتھُے أسۍ ڈَکنہٕ تھوٚد تُلان چھِ تَتھ ہسا چھِ لۄکٕٹۍ آبہٕ قطرٕ لٲرِتھ آسان یعنی کہِ یُس ہسا یہِ گیس بَنیٛایا یُس ہسا أسۍ آبَس ہیٖٹ ٲسۍ دِوان یہِ آب ہسا گٔیو وۄنۍ بۄہَس منٛز تبدیٖل ییٚلہِ یہِ بۄہ کُنہِ پٮ۪ٹھ پَلیٹَس پٮ۪ٹھ لاران چھِ یا کُنہِ بیٚیہِ کُنہِ چیٖزَس لاران چھِ یہِ ہسا چھِ تَتھ ٹھنٛڈٕ گژھان اَتہِ ہسا چھِ لۄکٕٹۍ آبہٕ قطرٕ بَنان یعنی کہِ یہِ لۄکٕٹۍ آبہٕ قطرٕ چھِ واپَس بیٚیہِ لِکوِڈ واٹَر تہٕ یِتھ پٲٹھۍ ہسا چھِ یہِ واپَس گیس گژھان بیٚیہِ کَتھ منٛز چینٛج لِکوِڈَس منٛز یا فار ایٚگزامپٕل آف اپنے واش روٗم کی ایٚگزامپٕل لیجیے یُتھُے أسۍ وَنٛدَس منٛز کَران چھِ گرم آبہٕ سۭتۍ بُتھ چھَلان یا جب ہم گرم پانی سے نہاتے ہیں تَتہِ چھِ وۄتھان ویپٲرٕس بۄہ چھِ آسان واریاہ تَتہِ واش روٗمَس منٛز تہٕ یُتھُے أسۍ فار ایٚگزامپٕل تمہِ پَتہٕ اَڑِ گھنٹے اَژو باتھروٗم یا گھنٹے اَژو باتھروٗم اَتہِ چھِ آسان یہِ بۄہ گوٚمُت ختم اگر أسۍ ہیوٚر کُن تالوَس کُن نظر دِوان چھِ یُس اَتھ پٮ۪ٹھ تالو چھُ آسان اَتھ باتھروٗمَس اَتھ چھِ آسان لۄکٕٹۍ
آب قطرٕ لٲرِتھ سُہ چھِ آسان کہ یُس ہسا یہِ آب چھِ یہِ ہسا چھِ آسان بۄہَس منٛز اَتھ ہسا چھِ گرم آبَس آسان نیران ویپٲرٕس ییٚلہِ یِم ویپٲرٕس پٮ۪ٹھ اَتھ تالوَس لاران چھِ یِم ہسا چھِ تَتہِ ٹھنٛڈٕ گژھان ٹھنٛڈٕ گٔژھِتھ ہسا چھِ بیٚیہِ یِم چینج گژھان آبہٕ قطرَن منٛز تہٕ اَتھ ہسا چھِ أسۍ وَنان اَتھ پرٛاسٮ۪س کَنڈَنسیشَن یعنی کہ کَنڈَنسیشَن ہسا گٔے سُہ پرٛاسٮ۪س ییٚلہِ ہسا آب تبدیٖل گژھان چھِ اِواپریشَن پرٛاسٮ۪س منٛز ییٚلہِ ہسا أسۍ ہیٖٹ دِوان چھِ یہِ ہسا چھِ گژھان ویپرَن منٛز تبدیٖل ییٚلہِ یِم ویپر پَتہٕ ٹھنٛڈٕ گژھان چھِ ٹھنٛڈٕ گٔژھِتھ ہسا چھِ یِم ویپٲرٕس بیٚیہِ لۄکٹٮ۪ن لۄکٹٮ۪ن آبہٕ قطرَن منٛز تبدیٖل گژھان یَتھ ہسا أسۍ کَنڈَنسیشَن پرٛاسٮ۪س وَنان چھِ جیسے آپ یہاں پکچر میں دیکھ لیجیے یہاں پر سالڈ آئس ہے یہ یہاں پر ایک منٹ یہ یہاں پر آئس کیوب ہے آئس جو ہے یہ سالڈ ہے اب جب ہم اس آئس کو ہیٹ دیں گے یا ایسے ہی باہر سن لائٹ میں رکھیں گے تو یہ آئس جو ہے یہ یہاں پر میلٹ ہو جاتا ہے یہاں پر یہ پانی میں تبدیل ہو جاتا ہے یعنی کہ لیکوڈ میں تبدیل ہو جاتا ہے اب یہ جو لیکوڈ ہے اب اس پر سن لائٹ پڑتی ہے یا اگر ہم اسے گھر میں اس گیس اسٹو پر بوائل کریں گے تو اس پانی سے یہاں پر ویپرز اٹھتے ہیں اور یہ جو ویپرز ہے یہ اوپر ایٹماسفیئر میں چلے جاتے ہیں تو اس پروسیس کو یہاں پر بولتے ہیں ایواپریشن یعنی کہ پہلے سالڈ تھا اب اس سالڈ کو جب ہیٹ دی ہم نے یا ایسے ہی باہر سن لائٹ میں رکھا تو یہ میلٹ ہو جاتا ہے میلٹ سے یہ لیکوڈ اسٹیٹ میں پہنچتا ہے یعنی کہ جس کو ہم پانی بولتے ہیں اب اس پانی سے کو جب ہیٹ لگتی ہے تب یہ ایواپریٹ ہو کے ویپرز میں چینج ہو جاتا ہے تو ویپر سے یہاں پہ ویپر جو ہے یہ ہے گیس اب یہ جو گیس ہے جب یہ ویپرز کول ڈاؤن ہو جاتے ہیں اس کو ہم کنڈنسیشن بولتے ہیں تو یہ کول ہو کے پھر سے چھوٹے چھوٹے پانی کے قطروں میں تبدیل ہو جاتے ہیں جس کو کنڈنسیشن بولتے ہیں یعنی کہ یہ پھر لیکوڈ اسٹیٹ میں پہنچتا ہے اب یہ جو لیکوڈ ہے اب اگر ہم اس کو پھر فریزر میں رکھیں گے فریز کریں گے ریفریجریٹر میں رکھیں گے تو یہ پھر کہاں پہنچتا ہے سالڈ اسٹیٹ میں تو اس کے ساتھ جو ہے آپ کا چیپٹر ختم ہو جاتا ہے تو یہاں پر آپ کے اس چیپٹر کے کوشچنز ہیں جن کا میں نے اسائنمنٹ بنایا ہے تو وہ میں آپ کو اس پیرنٹس لنک پر جو ہے گروپ ہے اسی پہ سینڈ کروں گی تو وہ کوشچنز آپ پلیز اپنی نوٹ بک پہ لکھیے گا اور ان کو یاد بھی کیجیے گا کیونکہ آپ کا U3 ایگزام جو ہے وہ جلدی ہونے والا ہے